پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس یتھ ویڈیو لیکچرس پٮ۪ٹھ کرو أسۍ تُہنٛزی فرمٲیشہِ پٮ۪ٹھ، چوٗنٛکہِ کینٛہہ یِم زن سٲنۍ یتھ چینلہِ لول برن وٲلۍ چھِ، تِمو چھُ ووٚنمُت زِ مضموٗن نگٲری پٮ۪ٹھ کٔرِو حظ کتھ، یُس زن ایسے رایٹنگ چھِ آسان۔ عام طور پٮ۪ٹھ چھِ سکوٗلن منٛز شُرٮ۪ن ایسے یِوان لیکھناونہٕ، یا کانٛہہ چھِ پننہِ طور یژھان ایسے لیکھُن کُنہِ موضوعس پٮ۪ٹھ، سُہ تَمِکۍ اصوٗل کیٛاہ چھِ، تَتھ پٮ۪ٹھ کَرو أسۍ آز کَتھ۔ مضموٗن نگٲری ییٚمہِ ساتہٕ أسۍ کَتھ چھِ کَران، مضموٗن نگٲری چھِ تۄہہِ پَے، ییٚمہِ ساتہٕ أسۍ ادبُک حِصہٕ چھِ کَران، فِکشن تہٕ نان فِکشن، یعنی افسانوی ادب تہٕ غٲر افسانوی ادب، یہِ چھُ یِوان غٲر افسانوی ادبس منٛز، یعنی یَتھ منٛز چھِ حقیٖقت پٮ۪وان اَسہِ لیکھٕنۍ، أسۍ ہٮ۪کو نہٕ یَتھ منٛز فِکشن لیکھِتھ کینٛہہ۔ تہٕ مضموٗن نگٲری منٛز چھِ، یُس زَن سر سید احمد خان چھُ اردو زبٲنۍ ہُنٛد، تٔمۍ چھِ باضٲبطہٕ پٲٹھۍ اَمہِ خٲطرٕ کینٛہہ متعین کٔرمٕتۍ کینٛہہ شرط۔ تہٕ یِم شرط چھِ ترٛےٚ، تہٕ گۄڈٕ کَرو أسۍ یِمنٕے ترٛٮ۪ن شرطن پٮ۪ٹھ کَتھ، یِم زَن ضروٗری چھِ مضموٗن نگٲری باپتھ۔ گۄڈٕنیُک، ییٚمہِ ساتہٕ أسۍ کَتھ چھِ کَران، گۄڈٕنیُک چھُ مضموٗنُک یُس زَن پیرا چھُ، یعنی یُس زَن أسۍ مضموٗن لیکھان چھِ، یہِ ہسا گژھِ سادٕ تہٕ سلیٖس آسُن۔ اکثر بیشتر چھِ أسۍ یژھان، یِم زَن مضموٗن لیکھن وٲلۍ چھِ آسان، تِم چھِ کَران کوٗشِش زبان ہاونٕچ، یا بَڑٕ مُشکِل زبان لیکھان، بَڑٕ پیچیدٕ زبان بناوان، یُس زَن پُرتکلف چھُ آسان، تہٕ اَمہِ اسلوٗب سۭتۍ، اَمہِ سٹایلہٕ سۭتۍ یُس زَن یِم لیکھان چھِ، یہِ چھُ عٲب یِوان مضموٗنُک ماننہٕ۔ تہٕ مضموٗنٕچ یُس زَن زبان چھِ، مضموٗنُک یُس زَن طریٖقہٕ کار چھُ، مضموٗنُک یُس زَن پیرا چھُ، سُہ گژھِ سادٕ تہٕ سلیٖس آسُن۔ یہِ چھُ گۄڈٕنیُک شرط۔ دوٚیِم شرط چھُ یہِ زِ ییٚمہِ ساتہٕ أسۍ خیالاتن ہٕنٛز کَتھ چھِ کَران، اِنسان ییٚمہِ ساتہٕ پَنٕنۍ خیالات کُنہِ مضموٗنَس منٛز باوان چھِ، یِم گژھن دِلکش آسٕنۍ، اَتھ منٛز گژھِ دِلکشی آسٕنۍ۔ یعنی وَننُک مقصد چھُ میون یہِ زِ ییٚمہِ ساتہٕ أسۍ پننہِ کَتھٕ، پَنٕنۍ خیالات پیش چھِ کَران، اَکھ رٲوی یُس زَن لیکھن وول چھُ آسان تہٕ بیٚیہِ قٲری یُس زَن پَرن وول چھُ آسان، أمِس پَزِ رٲوِیَس ہمیشہِ یہِ کَتھ تھاوٕنۍ یاد زِ یُس میون انداز چھُ، یِم زِ میٲنۍ الفاظ چھِ، یِم گژھن دِلکش آسٕنۍ۔ اَمہِ سۭتۍ چھُ مضموٗن واریاہ اَصٕل گژھان۔ ترٛیٚیِم چھِ، یُس زَن مضموٗن نگار چھُ آسان، أمۍ سُنٛد پٲغام گژھِ قٲریَس تام واتُن۔ اکثر بیشتر چھِ أسۍ گژھان لیکھان ایسے، مگر یُس سون اصلی مُدعا و مقصد چھُ آسان مضموٗن لیکھنُک، سُہ چھِنہٕ أسۍ ہٮ۪کان قٲریَس تام، پَرن وٲلِس تام واتنٲوِتھ کِہیٖنۍ۔ تہٕ اَمیُک ترٛیٚیِم شرط چھُ یِہوٚے، یُس زَن سر سید احمد خانَن مُتعین چھُ کوٚرمُت، اَمیُک ترٛیٚیِم شرط، سُہ چھُ یِہوٚے زِ مضموٗن نگار یُس زَن دِلہٕ سۭتۍ یژھان چھُ کانٛہہ کَتھ وَنٕنۍ، سُہ گژھِ پَرن وٲلِس تام واتٕنۍ۔ اَمیُک مطلب گوٚو یہِ زِ مضموٗنَس منٛز یِم خیالات أسۍ پیش کَران چھِ، یِم گژھن یِتھ پٲٹھۍ جُڑِتھ آسٕنۍ پانہٕ ؤنۍ، یِتھ پٲٹھۍ أسۍ وٕچھان چھِ ہانکلہِ ہِنٛدۍ یِم زَن کُنڈٕ چھِ آسان پانہٕ ؤنۍ، زنجیٖرٕکۍ یِم زَن کٔڑی چھِ آسان، تِم چھِ آسان پانہٕ ؤنۍ اَکھ أکِس بیٚیِس سۭتۍ جُڑِتھ۔ تِتھَے پٲٹھۍ گژھن یِم کَتھٕ آسنہِ اَکھ سۭتۍ جُڑِتھ، اَکھ روانگی آسہِ، اَکھ تسلسل گژھِ یِمَن منٛز آسُن۔ تہٕ وۄنۍ اگر نہٕ یِمَن منٛز پانہٕ ؤنۍ آسہِ کینٛہہ، اگر یِمَن کَتھنٕے پانہٕ ؤنۍ انتشار آسہِ، اگر یِمَن کَتھنٕے پانہٕ ؤنۍ کنفلکٹ آسہِ، یِم آسَن اَکھ أکِس سۭتۍ تضاد کھٮ۪وان، تیٚلہِ چھُ تَمیُک عٲب یِوان ماننہٕ۔ یعنی پرٛٮ۪تھ کانٛہہ پیراگراف گژھِ بیٚیِس پیراگرافَس سۭتۍ جُڑِتھ آسُن، ہانکلہِ ہِنٛدۍ پٲٹھۍ۔ تہٕ یہِ چھِ کینٛہہ یِم زَن مےٚ اصوٗلَن ہٕنٛز کَتھ کٔر، ییٚمہِ ساتہٕ أسۍ مضموٗن نگٲری ہٕنٛز کَتھ چھِ کَران۔ اَمہِ پَتہٕ نِمو أمِس، ییٚمہِ ساتہٕ أسۍ مضموٗن لیکھان چھِ۔ مضموٗن لیکھنہٕ خٲطرٕ چھِ ترٛےٚ حِصہٕ آمٕتۍ مُنتخب کرنہٕ۔ اَکھ گوٚو تمہیٖد، بیٛاکھ گوٚو نفسِ مضموٗن یا اصل مضموٗن ؤنۍتَس، بیٚیہِ گوٚو اختتام یا اختتامُک انجام ؤنۍتوس تُہۍ۔ تہٕ گۄڈٕنٮ۪تھ کَرو أسۍ اَمہِ کِس تمہیٖدَس پٮ۪ٹھ کَتھ۔ ییٚمہِ ساتہٕ أسۍ تمہیٖدٕچ کَتھ چھِ کَران، یہِ تمہیٖد گوٚو کیٛاہ دراصل؟ تمہیٖد مٲنۍ تو یہِ اَکہِ قٕسمُک اِنٹرٛوڈَکشَن آسان۔ مضموٗن کِس ابتدٲیی حِصَس منٛز چھِ أسۍ یُس لیکھان چھِ أسۍ کینٛہہ کَتھٕ، تَتھ چھِ أسۍ تمہیٖد وَنان۔ تہٕ یہِ چھُ بَڑٕ دِلچسپ آسان۔ یُس تمہیٖد چھُ آسان، یہِ چھُ سانہِ خٲطرٕ واریاہ ضروٗری، تِکیٛازِ اگر تمہیٖد واریاہ اَصٕل آسہِ، یِم ابتدٲیی جُملہٕ أسۍ لیکھان چھِ، یِم آسان واریاہ خوٗبصوٗرت، تہٕ یِم چھِ ذہنی طور آمادٕ کران پَرن وٲلِس زِ سُہ پَرِ سورُے مضموٗن۔ نَتہٕ چھِ تٔمِس گۄڈَے باسان، نہ، اَتھ مضموٗنَس منٛز چھُنہٕ تیُتھ خاص لیکھِتھ کِہیٖنۍ۔ لہذا کٔرِتھ گژھِ یِم سٮ۪ٹھاہ دِلکش آسُن، یہِ گژھِ بَڑٕ دِلچسپ آسُن۔ وۄنۍ اگر یہِ خاص دِلچسپ آسہِ نہٕ کینٛہہ، نتیٖجہٕ چھُ نیران، یُس مُطالعہ کران چھُ، یُس پَران چھُ، یُس قٲری چھُ آسان، تٔمۍ سٕنٛز دِلچسپی چھِ گژھان اَتھ مضموٗنَس منٛز ختم۔ تہٕ لہذا کٔرِتھ گژھِ بَڑٕ خوٗبصوٗرت طریٖقَس منٛز اَتھ منٛز لیکھُن۔ اَتھ منٛز چھَنہٕ ڈِٹیل منٛز آسان لیکھُن کینٛہہ، بلکہِ چھِ مضموٗنَس پٮ۪ٹھ یِنہٕ خٲطرٕ کینٛہہ تِم کَتھٕ آسان لیکھنہٕ، یِم زَن قٲری سٕنٛز دِلچسپی بَڑاوِ۔ تہٕ اَمہِ پَتہٕ چھُ یُس اَصلی مضموٗن، یُس نفسِ مضموٗن سون چھُ آسان، یعنی اَصٕل موضوٗع یُس زَن سون چھُ آسان، ییٚمہِ ساتہٕ أسۍ تَتھ پٮ۪ٹھ واتان چھِ، تَتھ منٛز چھِ أسۍ پَتہٕ لیکھان مسٲیِل یِم زَن سٲنۍ چھِ، یا یُس مسلہٕ اَسہِ تُلمُت چھُ، یُس موضوٗع تُلمُت چھُ، أسۍ چھِ تَتھ پٮ۪ٹھ ڈِٹیلٕڈ کَتھ کَران، تفصیٖلی کَتھ کَران۔ تہٕ سٲنۍ کوٗشِش چھِ آسان یِہوٚے زِ یُس پَرَن وول چھُ، سُہ گژھِ زیادٕ زٲنیاب۔ اَتھ منٛز چھِ رِسٔرٕچ آسان، اَتھ منٛز چھُ مُطالعہ آسان پوٗرٕ پٲٹھۍ اَسہِ کوٚرمُت اَتھ موضوٗعَس مُتعلِق، تہٕ أسۍ چھِ تَمی اَنمانہٕ کَتھ کَران۔ تہٕ یہِ چھُ فِکر انگیز آسان، یہِ چھُ خیال افروز آسان یہِ حِصہٕ اَمیُک۔ تہٕ مضموٗن نگٲری ہُنٛد یُس یہِ حِصہٕ چھُ، اَتھ منٛز چھِ باضٲبطہٕ پٲٹھۍ أسۍ تنقیٖدی جٲیزٕ تہِ تُلان، واریاہَن چیٖزَن ہُنٛد نِوان۔ تہٕ اَمیُک خوٗبی تہِ چھِ یِہوٚے وَنان زِ أسۍ چھِ اَتھ منٛز بَڑٕ بہتریٖن طریٖقَس منٛز پَنٕنۍ ذٲتی پَسنٛد تہٕ ناپَسنٛد أکِتھ کُن ترٛٲوِتھ، حقیٖقتَس سۭتۍ مُنسلِک کَتھٕ وٕچھان زِ یِم کَتھ حدس تام چھِ صحیح۔ اَتھ منٛز چھُنہٕ اِنسانَس پَنٕنۍ ذٲتی دِلچسپی یا پَنٕنۍ ذٲتی پَسنٛد یِوان اپناونہٕ کینٛہہ، تِکیٛازِ اگر أسۍ بیٚہمو پَنُن ذٲتی تجرُبہٕ اَتھ منٛز ہاونہٕ، تیٚلہِ گژھِ سُہ اَمہِ مضموٗنُک یُس زَن اَصلی مُدعا و مقصد چھُ، سُہ گژھِ ختم۔ تہٕ مضموٗن کِس اَتھ حِصَس منٛز چھِ أسۍ مُختٔلِف پہلوٗ، مُختٔلِف مسلہٕ کران روشناس، تہٕ پَرَن وٲلۍ سٕنٛز یُس زَن عقل چھِ، تَتھ چھِ أسۍ رہنمٲیی کران، تہٕ وارٕ وارٕ چھُ مضموٗن نِگار یُس آسان چھُ، سُہ چھُ اَتھ موضوٗعس پٮ۪ٹھ بَڑٕ بہتریٖن پٲٹھۍ کَتھ کران۔ تہٕ یہِ حِصہٕ چھُ باقیو مُقابلہٕ، یِم زَن اَمِکۍ باقٕے حِصہٕ چھِ، ییٚمہِ ساتہٕ أسۍ تمہیٖدٕچ کَتھ کٔر یا اَمہِ پَتہٕ ییٚمہِ ساتہٕ اختتامٕچ کَتھ کَرو أسۍ، یہِ حِصہٕ چھُ آسان زیادٕ طویٖل، یعنی یہِ چھُ زیوٗٹھ آسان، تِکیٛازِ مین یُس زَن سُہ مُدعا و مقصد چھُ مضموٗن، سُہ چھِ أسۍ أتھۍ حِصَس منٛز لیکھان۔ پَتہٕ چھِ اَمہِ پَتہٕ چھٲکرَس پٮ۪ٹھ اَتھ اختتام یِوان، یعنی اختتامُک یُس زَن انجام چھُ آسان، سُہ چھِ أسۍ لیکھان، تہٕ اَتھ یہِ چھُ ٲخری حِصہٕ اَمیُک یِوان ماننہٕ۔ اَتھ پَتہٕ چھِ أسۍ اکثر بیشتر اُردو پٲٹھۍ اختتامیہ وَنان۔ تہٕ یُس یہِ حِصہٕ چھُ آسان، اَتھ حِصَس منٛز ییٚمہِ ساتہٕ أسۍ کَتھ چھِ کَران، اَتھ حِصَس منٛز چھِ أسۍ سورُے پَتہٕ رَلاوان، تہٕ سورُے رَلٲوِتھ چھِ أسۍ پَتہٕ اَمہِ پَتہٕ یُس زَن سون موضوٗع اَصٕل آسان چھُ، تَتھ چھِ أسۍ کُلہُم پٲٹھۍ تَتھ پٮ۪ٹھ کَتھ کَران۔ تفصیٖلات چھِنہٕ أسۍ اَتھ منٛز دِوان کینٛہہ، بلکہِ تفصیٖلات چھِ أسۍ اَصلی پٲٹھۍ یُس زَن سون اَصٕل مضموٗن یا نفسِ مضموٗن آسان چھِ، یَتھ منٛز چھِ أسۍ پَتہٕ یِم یَکجاہ کٔرِتھ پَتہٕ اَتھ پٮ۪ٹھ کَتھ کَران، جٲیزٕ نِوان، اَتھ پَنُن اَکھ جٲیزٕ نِوان زِ اَصٕل مُدعا و مقصد کیٛاہ چھُ اَسہِ، کَتھ کَتھ جایہِ چھِ اَسہِ کٔمی تہٕ کَتھ کَتھ جایہِ چھِ اَسہِ اِمپرٛوٗ کَرنٕچ ضوٚرَتھ۔ تہٕ اَمِکۍ کیٛاہ نتٲیِج نیران، کٕم اَصٕل چیٖز چھِ اَتھ منٛز تہٕ کٕم بُرٕ چیٖز چھِ اَتھ منٛز، دۄنوٕنی پہلوَن منٛز چھِ أسۍ کَتھ کَران۔ تہٕ یہِ گژھِ بَڑٕ مؤثر اندازَس منٛز لیکھنہٕ یُن، بَڑٕ بہتریٖن طریٖقَس منٛز پیش یُن۔ تہٕ اختتامٕچ خوٗبی چھِ یِوان یہِ سَمجھنہٕ زِ یُس زَن پَرَن وول قٲری چھُ آسان، تٔمۍ سٕنٛدِس ذہنَس منٛز گژھِ نہٕ کٕہٕنۍ تہِ تشنگی روزٕنۍ، تٔمۍ سٕنٛدِس ذہنَس منٛز گژھِ نہٕ کانٛہہ تہِ فی روزُن، بلکہِ یُس موضوٗع اَسہِ تُلمُت چھُ، سُہ گژھِ برابر قٲری سٕنٛدِ ذہنَس تام واتُن۔ تہٕ مضموٗن نِگار یِم خیالات یَژھان چھِ تٔمِس باوٕنۍ، تٔمِس کُن، تٔمِس پیش کَرٕنۍ، تِمَن سۭتۍ گژھِ اتفاق تہِ کَرُن۔ تہٕ اختتامَس منٛز یِم نتٲیِج أسۍ پیش چھِ کَران، یہِ گژھِ واضح آسُن، یہِ گژھِ اطمینان بخش آسُن، تہٕ یہِ گژھِ مؤثر اندازَس منٛز لیکھنہٕ یُن، تہٕ پَرَن وٲلِس منٛز گژھِ نہٕ ذہنی الجھن کٕہٕنۍ تہِ روزٕنۍ۔ ہرگاہ تٔمِس ذہنی الجھن روٗز، تٔمِس یُس مُدعا و مقصد اوس تٔمۍ سوٗنٛچمُت زِ بہٕ پَرٕ یہِ مضموٗن، سُہ نیرِ اَمہِ منٛز، اگر نہٕ سُہ پوٗرٕ گوٚو، تَمیُک مطلب گوٚو یہِ چھُ ناقص، تہٕ یُس زَن پَرَن وول چھُ، تٔمِس درٛاو نہٕ تہِ مُدعا مقصد، یہِ تٔمۍ سوٗنٛچمُت اوس یہِ مضموٗن پٔرِتھ نیرِ۔ گوٚو، کینٛہَن جُملَن منٛز چھِ أسۍ سِمٹاوان یہِ پَتہٕ سورُے ٲخری اَتھ اختتام کِس حِصَس منٛز۔ تہٕ یِتھ پٲٹھۍ چھِ یہِ اَمیُک اختتام سَپدان تہٕ مضموٗن چھُ سَپدان ختم۔ تہٕ مےٚ کٔر مۄخصر پٲٹھۍ یِمَن چیٖزَن پٮ۪ٹھ کَتھ۔ بہٕ کَرٕ بیٚیہِ اَکہِ پھِرِ یِمَن، یِم زَن اَمِکۍ ترٛےٚ حِصہٕ چھِ، یِمَن پٮ۪ٹھ مۄخصری پٲٹھۍ کَتھ۔ تمہیٖد مطلب گوٚو زِ أسۍ چھِ اِنٹرٛوڈَکشَن دِوان، أسۍ چھِ برٛیٖفلی موضوٗعَس پٮ۪ٹھ یُس اَصلی مضموٗن چھُ تَتھ پٮ۪ٹھ واتناونہٕ خٲطرٕ کینٛہہ جُملہٕ لیکھان، مگر یِم جُملہٕ گژھن سٮ۪ٹھاہ دِلچسپ آسٕنۍ، تِکیٛازِ یُس پَرَن وول چھُ، تٔمۍ سٕنٛز دِلچسپی گژھِ بَڑٕنۍ تہٕ سُہ گژھِ مضموٗن پوٗرٕ پَرُن۔ نفسِ مضموٗنَس منٛز چھِ أسۍ اَصلی مضموٗن لیکھان زِ اَسہِ کُس موضوٗع چھُ کَرُن، تَتھ پٮ۪ٹھ چھِ کَتھ کَران أسۍ تفصیٖلَن۔ تہٕ اختتامَس منٛز چھِ أسۍ پَتہٕ کُلہُم پٲٹھۍ یہِ یَکجاہ کٔرِتھ اَمیُک مُدعا و مقصد وَنان، تہٕ أسۍ چھِ کَران کوٗشِش زِ یُس پَرَن وول چھُ قٲری، تٔمۍ سٕنٛدِس ذہنَس منٛز گژھِ نہٕ کُنہِ قٕسمُک فی یا شک روزُن، تٔمِس گژھِ نہٕ کانٛہہ تشنگی روزٕنۍ، بلکہِ گژھِ سُہ مضموٗن پٔرِتھ وَنُن، آ، یُس اَکھ کَتھ یَژھان اوس مضموٗن نِگار واتناوُن، سۄ ہسا وٲژ مےٚ تام۔ تہٕ یہِ اوس مضموٗنٕچ کَتھ بہٕ کَران، ییٚمہِ ساتہٕ أسۍ مضموٗن لیکھان چھِ تَتھ پٮ۪ٹھ۔ بیٚیہِ چھُ بیٛاکھ چیٖز اَہَم یہِ زِ مضموٗنَس منٛز گژھِ تھوڑا رِسٔرٕچ تہِ آسٕنۍ، مُختٔلِف چیٖزَن پٮ۪ٹھ گژھِ نظر تہِ آسٕنۍ، تہٕ اَمِچ یُس زَن تھٔز لیول چھِ یِوان ماننہٕ مضموٗنَس منٛز، ییٚمہِ ساتہٕ أسۍ تھٔز لیول چھِ کَران کَتھ، ییٚمہِ ساتہٕ زیادٕ ڈِٹیلٕڈ لیکھِ، تَتھ چھِ أسۍ مقالہٕ وَنان، تھیٖسِس، یُس زَن عام طور پر أسۍ ایم فِل یا پی ایچ ڈی یَس منٛز چھِ لیکھان، تَتھ منٛز چھِ رِسٔرٕچ پوٗرٕ پٲٹھۍ گژھان مُختٔلِف کِتابَن ہُنٛد۔ تہٕ مۄخصر پٲٹھۍ چھِ أسۍ مضموٗن نِگٲری أتھۍ وَنان۔ مےٚ چھِ وۄمید زِ یِم ویٖڈیو لیکچر ذٔریعہٕ آسہِ سمجھ آمُت زِ مضموٗن نِگٲری گوٚو کیٛاہ تہٕ مضموٗن کِتھ پٲٹھۍ چھُ یِوان لیکھنہٕ۔ أزکِس ویٖڈیو لیکچرس منٛز گوٚو یُتُے۔ بیٚیِس ویٖڈیو لیکچرس منٛز سپدِ بیٚیہِ تۄہہِ سۭتۍ مُلاقات۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔